چانہِ قۄدرت۔ شجر اخضر۔ ؤنِو سیوٚدُے نیران۔ نار نیران۔ نوٗر گژھان نیران۔ چون قہر و مہر کَرِ دشمنس نارے۔ ؤنِو تارے۔ دوستن تارے۔ صلوات۔ معبودا ژٕے کران جنبِ شب نِش۔ صبح ظاہر ہو۔ ید بیضائے صبح۔ صلوات پٔرِو۔ پٮ۪وان لوٗسۍ تہٕ ستارٕ، پٮ۪وان لوٗسۍ تہٕ ستارٕ۔ یِتھ موسیٰ ڈیٖش تہٕ سٲحرو، یِتھ موسیٰ ڈیٖش تہٕ سٲحرو۔ صلوات۔ خالی نہٕ ظہوٗر چانہِ۔ أکسٕے آوازِ منٛز ؤنِو کاہ مقام۔ کاہ مقام۔ ایمنہ پرٛتھ مکان ناوا دے ایمنہ۔ صلوات۔ نعتہٕ منٛز ما پٔرِو برخاصا؟ نہ، نہ، مےٚ چھُنہ گرِ کُن تہِ نظر۔ چھُم بٔرِتھ لوحِ صیٖن ڈالنہٕ بغٲر حضرت۔ پتہٕ پٔرۍزیو صلی اللہ علیہ وآلہ وسلم، پتہٕ پٔرۍزیو صلوات۔ بہٕ پرناے تہِ حض۔ صلی اللہ علیہ وآلہ وسلم۔ بہٕ تہِ کٔرتھے ہوسا ہاوس۔ سُہ مانے حضرت رسول اللہ صلی اللہ علیہ وآلہ وسلم مانے یاسین۔ ؤنِو مےٚ سۭتۍ، وطور، وطور۔ صلوات۔ وٲرۍ تہٕ بُراق تہٕ رف رف سوزن۔ وٲرۍ تہٕ بُراق تہٕ رف رف سوزن۔ تس، تس معراج۔ پٲرۍ تہٕ بُراق تہٕ رف رف سوزن۔ تَلہٕ حض ؤنِو۔ پٲرۍ تہٕ بُراق تہٕ رف سوزن۔ اوس پیادے حضرت موسیٰ علیہ السلام تہٕ کھورُکھ زن طورس تے کھورُکھ زن۔ صلوات۔ خدا کٔرِنو یہِ زیارت قبول۔ مرثی پریو تۄہہِ شام پٮ۪ٹھے۔ یِمو عزیزو، میانیو بند استخانو، یِمے چھِنہ مرثی۔ وۄنۍ چوٗنٛکہِ تۄہہِ ووتوٕ نٔیمہِ ذی الحج پٮ۪ٹھ پران، بوزان، مےٚ چھُ اُمید انشاءاللہ تُہۍ ٲسِو سران تہِ۔ پرنُے یوت چھُنہٕ کٲفی، تُہۍ ٲسِو سران تہِ انشاءاللہ۔ یہِ چھُ سورُے قبوٗل۔ یہِ تُہۍ کران چھِو، یہِ چھُ قبوٗل، حتماً چھُ یہِ قبوٗل۔ وۄنۍ چھُ پرٛٮ۪تھ چیٖزس سجاوٹ چھِ اتھ پانس تام۔ اتھ آرٲیِش، زیبٲیِش، یہِ اتھ نقش کرُن، اتھ خلوٗصٕچ گِلٹ کرٕنۍ، اتھ پننہِ امہِ عقیٖدتٕچ، ایٖمانٕچ گِلٹ کرٕنۍ، یہِ چھُ اسہِ تام۔ نتہٕ اگر ووٚن، ذٲکِر صٲبس ؤنِو دۄیہِ خٲرا کر، دۄیہِ خٲر کوٚر ہُمۍ بِچارس گٲنٛٹس، پتہٕ دوٚپُن، وۄنۍ نیرے یہِ حاجت۔ ییٚلہِ ووٚن دۄیہِ خٲر کرُن، ییٚلہِ آمیٖن کوٚر، از نہٕ پگاہ گژھِ یہِ حاجت روا۔ تنہٕ کوٚروٕ تۄہہِ ذٲکرن امتحان، از کرو بہٕ تۄہہِ۔ اسہِ نِش چھِ مسلم، أسۍ چھِ یہِ وفات حضرت زینب کبریٰ سلام اللہ علیہا سُنٛد، أسۍ چھِ 15 رجب یہِ کران۔ رٮ۪وایت چھِ 24 صفر تہِ۔ گوٚو، اَمیُک مطلب گوٚو یی کہِ یِم یور آز آمٕتۍ چھِ، یِم چھِ آز آمٕتۍ مخصوٗص بیٚیہِ حضرت زینب کبریٰ۔ یَتھ چھُنہٕ وَننٕچ ضروٗرت تۄہہِ کینٛہہ۔ مےٚ ووٚنوُ تۄہہِ تی، مےٚ مۄکلو۔ موجزٕ اوس یُتُے، حالا حمدٕ منٛز تہِ پوٚر، تَمِچ پٔر کرٛیک، گٔژھ تہِ پٔر، نِشست تہِ پوٚر، بیٚیہِ پوٚر ییٚمیُک یہِ نعتُک برخاست۔ ؤلِو، عزادارانِ سید شہداء۔ تۄہہِ کیٛاہ لوٚبوُ؟ سورُے۔ تۄہہِ کیٛاہ روٚٹوُ؟ سورُے۔ تُہۍ کَتہِ ٲسِو؟ 9مہِ ذی الحج پٮ۪ٹھ جناب زینبس سۭتۍ۔ پرٛٮ۪تھ اکھ ٲسِو نا؟ ٲسِو نا تُہۍ جناب زینب سٕے سۭتۍ ٲسِو؟ حضرت زہرا سٕنٛدِس گرسٕے سۭتۍ ٲسِو۔ تۄہہِ کُس وَنہِ تُہۍ ٲسِو نہٕ؟ سٲری ٲسِو۔ أڑۍ ٲسۍ دٲیرن سۭتۍ، أڑۍ ٲسۍ نوحن سۭتۍ، أڑۍ ٲسۍ مرثین سۭتۍ۔ تُہۍ کتہِ حض ٲسِو؟ أڑۍ ٲسۍ شبن سۭتۍ۔ نہ، پرٛٮ۪تھ أکۍ کٔر کوٗشِش، بہٕ روزٕ ذِکرِ سۭتۍ۔ نِشست پرٕ بہٕ، تۄہہِ چھُ بوزنُے یوت۔ یتھ چھُنہٕ وۄنۍ 24مہِ یوت کینٛہہ، ما یتھ چھُنہٕ 28مہِ تہِ، چھُنا؟ وۄنۍ کون ونو؟ گۄڈٕ ونو جناب رسول اللہ سُنٛدُے۔ کیٛازِ أتی ترِ تۄہہِ پتہٕ فِکرِ جناب زینبس کم مُصیبت آیہِ۔ اگر تۄہہِ یہِ حوالہٕ علم چھو، یہِ ذِکر چھو، یہِ چھُ تۄہے کرُن۔ علمِ رٲچھ تہِ تۄہہِ، اتھ سٲرسٕے رٲچھ تۄہہِ کرٕنۍ۔ کِتھ پٲٹھۍ کٔرِو؟ مےٚ ووٚن گۄڈے تۄہہِ، یہِ چھُ سرُن سورُے۔ ییٚلہِ تُہۍ سٔرِو، تیٚلہِ۔ یہِ چھُ سرُن، پرنُے یوت چھُنہٕ سرُن۔ تۄہہِ دِمو بہٕ حدیث اکھ بس، یِمن جوانن لۄکٹٮ۪ن لۄکٹٮ۪ن۔ رسول اللہ سٕنٛدِس گرس پیٚیہِ تیٖژاہ مظلوٗمی، رسول اللہ سُنٛد گرٕ آو تیوٗت مظلوٗم کرنہٕ، رسول اللہ سُنٛد گرٕ گوٚو تیوٗتاہ بے بس۔ بہٕ تارو تۄہہِ کتھ ژھوٚٹ فِکرِ، مےٚ چھَنہٕ پتہ تُہۍ کیٛاہ کٔرِو، بہٕ چھُس نہٕ تتھ سۭتۍ۔ وۄنۍ وۄتھِ ٹٮ۪نٛٹ تھوٚد، مےٚ کیٛاہ گژھِ تَمہِ سۭتۍ؟ کِہیٖنۍ۔ کتھ واتٕنۍ تہٕ دِلس لیکھنٕنۍ چھُ کٲفی، پتھر بِہتھٕے واتہِ یہِ۔ ییٚلہِ جناب رسول اللہ ییٚمہِ دُنیا درٛاے، أسۍ چھِنا فاتحہ صُبحٲے گژھان، سٲری چھِنا گژھان، پتہٕ کوٚت چھِ گژھان؟ مقبرس پٮ۪ٹھ۔ بوٗزِو کتھ، یِم لگنو یِم کتھٕ یاد۔ یِم چھِ آسان بوزنہِ، ییٚلہِ پرِ انسان، پتہٕ گژھِ بوزُن۔ پتہٕ ٲسۍ جناب امیر المومنین صُبحٲے فاتحس گژھان۔ حضرت فاطمہ زہرا سلام اللہ علیہن ووٚن علی مرتضیٰ علیہ السلام، دوٚپُس، یا علی، تتہِ چھا میٲنِس بابس ژےٚ ورٲے فاتحس آسان کانٛہہ؟ بہٕ کیٛاہ ونو تۄہہِ وۄنۍ امہِ کھۄتہٕ؟ تۄہہِ چھُو عادت دردس زیادس، مےٚ چھُنہٕ عادت ترٛیٚیو مصرو ہُریمان کینٛہہ، مےٚ چھُنہٕ عادتھٕے۔ تۄہہِ چھُو وۄنۍ پرٛارُن، یوٚتام تۄہہِ زٕ چھیرِ پرنو، مےٚ چھُنہٕ تتھ عادت۔ بہٕ وَنو تۄہہِ، حضرت زینب پٔچ صحراو مٔنٛزۍ، اَڑٮ۪ن گژھِ نہٕ تِہن تہِ برداش۔ اَڑٮ۪ن چھُ سورُے وَنُن، کربلا پٮ۪ٹھ شام تام کیٛاہ گُزریو، یِمن چھُ پرٛارُن۔ نہ، یُس یہِ عزادار چھُ، أمِس چھےٚ وَچھَس یِوان زَن تہِ کرتل۔ ییٚلہِ یہِ ذِکرِ کربلا چھُ بوزان، بس، أمِس چھُنہٕ پانَس تام بِچارَس روزان، یہِ گٔے کیٛاہ ژےٚ؟ أمِس سورُے زَن برٛونٛہہ کُن یِوان، سورُے نَنان یِوان۔ تُہۍ دیٖزیو کَن، مےٚ ووٚنوُ نا تۄہہِ، کانٛہہ جوان نیری نہٕ ییٚتہِ وَدنَے۔ بہٕ چھُسو تۄہہِ وَنان، کٕہٕنۍ جوان نیرِ نہٕ۔ اولیٰ چھُ گۄڈٕنِچ، گۄڈٕنِچ ودنٕچ جاے چھےٚ رسول اللہ۔ دوستدارو، جوانو، امیر المومنین چھُ فرمٲیش کران، آ، تتہِ چھِ آسان فاتحس۔ أتھۍ منٛز چھُ پیغام، تُہۍ سٲرٕے گرِ سٔنۍزیو، یہِ کیٛاہ اوسوٕ تۄہہِ وَنان۔ دوٚپنَس، تَتہِ چھِ آسان فاتحس در دِل تہٕ غمخار۔ یِمن پٔرمٕتٮ۪ن، یِمن جوانن کران، بہٕ وٕچھٕ یِم کیٛاہ کران، مےٚ چھَنہٕ پتہ۔ مگر درٛے چھو آز رسوٗلِ خۄداے سٕنٛز۔ آز ؤتھۍزیو رسول اللہ سٕنٛدِس گرس، گرس بارس ؤتھۍزیو آز۔ آز ؤتھۍزیو ودنہٕ پٲٹھۍ۔ پگاہ بیٚیہِ، یا علی، میٲنِس بابس چھا آسان فاتحس کانٛہہ؟ یِہوٚے جواب، در دِل تہٕ غمخوار۔ پگاہ بیٚیہِ ترٛیٚیِمہِ دۄہ تہِ یی، بہٕ وٕچھٕ تُہۍ کیٛاہ کٔرِو۔ میٲنِس بابس چھا آسان فاتحس کانٛہہ؟ دوٚپنس، در دِل تہٕ غمخوار۔ یِہوٚے روٗد، یہِ روٗد 30 دۄہن روٗدا، 35 دۄہن روٗدا، 38 دۄہن روٗدا، یی۔ وۄنۍ ٲخری دۄہ، یا علی، مےٚ ؤنِو، میٲنِس بابس چھا کانٛہہ فاتحس آسان؟ نہ، کتھ سمجھو، مےٚ ووٚنوُ، یہِ چھُ پیغام اتھ منٛز، اتھ منٛز چھُ پیغام۔ بس، اگر تۄہہِ فکرِ توٚروٕ، اکھ ہم چھُ یہِ درد تہِ، ہم چھُ اتھ منٛز پیغام تہِ۔ کیازِ مےٚ تگہِ نہٕ وضاحت کرٕنۍ کینٛہہ۔ یا زہرا، مےٚ ووٚن نا، تتہِ چھِ بابس آسان در دِل تہٕ غمخوار۔ تۄہہِ وۄنۍ وَنہ بہٕ کیٛاہ گوٚو یہِ؟ بٲے سٕنٛز بوے، بوے کرِ ہے آرزو۔ وُنہِ ٲسِو نا بوزان؟ بٲے سٕنٛز بوے، جسمک جسمی، روحک روحی، لحمک لحمی، دمک دمی۔ عزادارانِ سید شہدا، بوٗزِو کیٛاہ فرموو امیر المومنین۔ دوٚپنس، در دِل تہٕ غمخوار۔ دوٚپنس، یا زہرا، در دِل تہِ بوے غمخوار۔ نہ حض، نہ، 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 نہ۔ یِمن جوانن وَنہٕ بہٕ، بڑِ دیٖوٕ ودن باکھ، اگر جملہٕ وَنو، بڑِ دیٖوٕ ودن باکھ۔ نہ ہے، ییٚتہِ ٹینٹ بٔرِتھ چھُ، ییٚتہِ یوٗت بٔرِتھ چھُ، ییٚتہِ چھُنہٕ اَتھے یِوان، ییٚتہِ کۭتیاہ لوٗکھ چھِ۔ مگر بہٕ وَنہٕ یہِ اکھ جملہٕ، کورِ مٲلۍ ٲسۍتن، لۄکٕٹۍ ٲسۍتن، بٔڑۍ ٲسۍتن، یا زہرا، دپان چھُو میٲنِس بابس چھِ آسان فاتحس کانٛہہ، وَلہٕ بہٕ وَنے جواب، در دِل تہٕ غمخوار۔ یا علی، مےٚ ؤنِو وضاحتن، فاتحس چھُس آسان کانٛہہ؟ وَنا دوستدارو، دوٚپنس، مسافر قبرن چھا کانٛہہ فاتحہ پران؟ عزادارانِ سید شہدا، ؤنِو رسول خدایس۔ یِمن نہٕ پیغمبر یاد روزِ، یتھ اُمتس نہٕ پیغمبر یاد روزِ، عزادارو، وُنہِ پیغمبر سٕنٛز میٚژ أدرٕے۔ امیر المومنین ونان، در دِل تہٕ غمخوار، اورٕ نہٕ پکان کٕہٕنۍ۔ عزادارو، اللہ اکبر، کُس علی مرتضیٰ؟ کٔرِو پانے خیال۔ وۄنۍ دِیِو کَن، وۄنۍ دِیِو کَن۔ بہٕ پَرٕ یِم زٕ بند لوٚت لوٚت۔ وۄنۍ کوٚرُکھ حضرت فاطمہ زہراہس۔ یۄس حضرت زہرا دعا منگہِ، دپہِ، خدایا، لوسہِ نہٕ آفتاب۔ ہے، تٔمۍ سٕنٛدۍ دوستدار بیہن سا ژھۄپہٕ کٔرِتھ۔ ہاں، مےٚ چھُنہٕ باسان، مےٚ چھُنہٕ باسان۔ اگر یہِ شب کوٚرمُت چھُ، یہِ نا یہِ شب کوٚرمُت چھُ، یتھ چھُ شبس تۄہہِ لول برُن، بٔرِوُکھ نا، یِمو لول بوٚروٕ تۄہہِ۔ کیازِ یِمو جناب زینب سٕنٛدِ ناوٕ کوٚر، تِم آسن نا پراران، یور کم کم آے آز۔ اے، أمۍ بیٚنہِ ہا ووت سارنٕے۔ اے، اَسہِ کیٛاہ گژھِ کمی؟ اگر آز أسۍ أمِس بیٚنہِ وَدو، زار زار وَدوس۔ اے جوانو، دِیِو نا وَدن باکھا بَڑِ۔ بہٕ وٕچھو تُہۍ کۭژاہ بَڑِ دِیِو وَدن باکھ۔ کٔمِس زینبس چھُو تۄہہِ وَدُن؟ ییٚمۍ ووت جناب سید شہداہس بدنس پٮ۪ٹھ۔ ییٚمہِ نظرہ کٔر حضرت علمدارس، وٕچھُن گُلۍ گُلۍ گٔمٕتۍ جُدا۔ أمِس بیٚنہِ چھُو تۄہہِ وَدُن۔ اللہ اکبر۔ عزادارانِ سید شہدا۔ مےٚ چھُ باسان خستہٕ چھُو گٔمٕتۍ۔ سٲری چھُو خستہٕ گٔمٕتۍ۔ ٲسِو تہِ خستہٕ گٔمٕتۍ، کٔرِو تہِ کیٛاہ؟ کیٛازِ آز گوٚو زٕ رٮ۪تھ وَدان۔ مگر ابتدا کتہِ گوٚو؟ ابتدا گوٚو رسول خۄداے سٕنٛدِ گرِ۔ بہٕ پرٕ ہا رژھ رژھ یِم بند زٕ۔ تۄہہِ دِمو نہٕ بہٕ وننہٕ کینٛہہ۔ مےٚ چھُ پتہ تُہۍ کٔرِو مےٚ تنگ، وَن حض بھائی۔ ییٚلہِ حضرت زہرا سلام اللہ علیہس بابہٕ ییٚمہِ دُنیا درٛاے، جناب زہراہس گوٚو بابنہِ نیرنہٕ منٛدِ نٮ۪ن شام۔ آ ودان۔ رسول خدا صلی اللہ علیہ وآلہ وسلم بابو۔ نہ، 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 مےٚ کٔرۍزیو نہٕ تھوٚد، مےٚ چھُ لۄتہِ لۄتہِ پَرُن پانَے۔ چھِ لیکھان، وۄنۍ چھو درٛے امام حسین، لوٚت لوٚت بوٗزِو۔ کوٚرہس منع بابس ودنہٕ۔ کٔمِس کوٚرُکھ ودنس منع؟ کٔمِس حض کوٚرُکھ؟ کٔمِس، کٔمِس؟ فاطمہ زہراہس۔ نہ، نہ، بہٕ وٕچھٕ، اگر أمِس منع گوٚو ودنس، اَسہِ چھا منع، اَسہِ چھا ٹھاکھ، اَسہِ چھا ٹھاکھ؟ نہ، نہ، أسۍ ہٮ۪کو ؤدِتھ، أسۍ ودو بڑِ بڑِ، زارٕ زارٕ ودو۔ کوٚرہس منع بابس ودنس، کوٚرہس منع بابس ودنس۔ یِم نرِ کٔڑِو نٮ۪بر، سیٖنَے یوت وٲلۍزیو، بہٕ وَنہٕ یہِ ہن پانے۔ روٗدِس دِلس ارمان۔ آ، بس۔ جزاکم اللہ۔ یِہوٚے گوٚو وَدُن۔ بہٕ وَنہٕ نہٕ کٲنٛسے، بس۔ کوٚرہس منع بابس ودنس، روٗدِس دِلس ارمانے۔ کِہیٖنۍ ؤنۍزیو نہٕ، یہِ مِصرٕ پَرٕ بہٕ لوٚت لوٚت پانے۔ دپان کورِ مالیو یُتھ ظُلُم ذٔریا، یُتھ ظُلُم ذٔریا۔ یُتھ ظُلُم ذٔریا، یُتھ ظُلُم ذٔریا۔ لۄکٕٹۍ ودنا کِنہٕ بٔڑۍ ودن، مےٚ چھَنہٕ پتہ کینٛہہ۔ کیٛاہ گوٚو یُتھ ظُلُم ذٔریا؟ سۄ تھٔچ گرٕ گرٕ پھیران۔ آ جوانو، یِہوٚے گٔے مجلس، یِہوٚے گٔے عزادٲری۔ تۄہہِ کٔرٕو نظر حضرت فاطمہ زہرا؟ کانٛہہ جوانا چھُنہٕ سُہ یُس نہٕ بڑِ بڑِ ودان چھُ۔ وۄچھو درٛے، وۄچھو درٛے، وۄچھو درٛے پننہِ پادشاہ بایہِ حضرت زہرا سٕنٛز۔ ییٚلہِ یہِ مِصرٕ مۄکلٲیِو، یوٗتاہ خۄش گژھیو، بڑِ ترٛٲیزیو ودن باغ۔ آ جناب زہرا سٕنٛدِ بے کس پالو۔ یُتھ ظُلُم ذٔریا، یُتھ ظُلُم ذٔریا۔ مےٚ ووٚن نا جوانن، قسم تھوٚومو نا حضرت زہرا سُنٛد، مِصرٕ مۄکلٲیِو نا، بہٕ وٕچھٕ بڑِ بڑِ کُس دی ودن باغ۔ سۄ تھٔچ گرٕ گرٕ پھیران۔ بیٚیہِ وَنہٕ بہٕ، بیٚیہِ وَنہٕ بہٕ، بیٚیہِ وَنہٕ بہٕ۔ کیٛاہ کَرٕ، قسم چھِ دِوان، بیٚیہِ اَکہِ لَٹہِ ؤنِو۔ آے سۄ تھٔچ گرٕ گرٕ پھیران۔ بِہِو، بِہِو۔ بس، بس۔ دۄیہِ لٹہِ گوٚو کٲفی۔ سۄ تھٔچ۔ آ بابو، مےٚ ما کانٛہہ داد بوزان چھُ مالِنیو۔ پیغمبر ناوس دۄکھ لد کوٗر لٲگِو۔ یُتھ ظُلُم ذٔریا، یُتھ ظُلُم ذٔریا۔ تمام علماء، تمام مجتہد، تمام آیت اللہ ونان، اگر دود آسیو، اگر حاجت آسیو، اگر مشکل آسیو، أمِس 18 ؤرشہِ کورِ ٲسِو ودان۔ مگر تِتھ پٲٹھۍ ٲسِو ودان، تِتھ پٲٹھۍ ٲسِو ودان۔ عزادارو، دوستدارو، نا کینٛہہ کٔرِو نہٕ تُہۍ بۄکھُل ودنس۔ پھیرانٕے تھٔچ گرٕ گرٕ پھیران۔ ترٛاوُن یِمن چشمہٕ۔ بس، بس، بس۔ تُہۍ دیٖزیو کَن۔ وۄنۍ کوٚت ٲس یِوان یہِ؟ یہِ ٲس یِوان وۄنۍ بابس قبرِ پٮ۪ٹھ۔ کیٛاہ کران بابس؟ تُہۍ دیٖزِ کَن۔ ودان بابو، پَر ژھیٚنۍ کوٗر لٔجیو فدا، پَر ژھیٚنۍ کوٗر لٔجیو فدا۔ سبحان اللہ، سبحان اللہ۔ مےٚ چھَنہٕ پَے، مےٚ چھَنہٕ پَے، کٲنٛسہِ ما آسہِ وَدنَے، سُے وَدِ۔ پَر ژھیٚنۍ کوٗر بابو، وۄنۍ آیہِ سۄے سوران۔ قسم چھی خدایا۔ آ بابو، دٮ۪دِ رٔژ کوٗر لٔجیو فدا، دٮ۪دِ رٔژ کوٗر لٔجیو فدا۔ وۄنۍ آیہِ سوران۔ یا اللہ، واسطہٕ چھے جناب زہرا۔ سانٮ۪ن بیمارن کر شفایہِ کلی عطا، سانٮ۪ن مشکلاتن کر آسان۔ محرمس منٛز، صفرس منٛز یِم نوحہ مرثی مبلغو وعظ پٔرۍ، پروردگارا، یہِ سورُے کر قبوٗل۔ مگر دوست دارو، بس وۄنۍ دِیِو کَن۔ یہِ ووت حضرت زہرا۔ ٹھیٖک چھا؟ یِمے زٕ بند پرو تہٕ وۄنۍ کٔرِو دُعا۔ آز چھُنہٕ زیادٕ پرُن کینٛہہ، وقت گوٚو ژیر۔ اتہِ کیٛاہ گوٚو وۄنۍ؟ تۄہہِ زن کرٕ ہا بہٕ سوال تُہنٛدِس معرفتس۔ دپان، مےٚ چھُ اُمید انشاءاللہ، مےٚ چھُ درد پرنُک طریٖقہٕ یِہوٚے، کیٛازِ تُہۍ چھِو میانہِ کھۄتہٕ بہتر زانان۔ تَلہٕ حظ تُہۍ ؤنِو مےٚ، اگر أسۍ 3 ؤرِش، 4 ؤرِش کوٗر چھِنہٕ حظ مران، چھَنہ؟ أسۍ کون درد پران؟ آ، أسۍ کِتھ پٲٹھۍ چھِو تُہۍ جواب دِوان؟ واو۔ اگر اَسہِ 25 وُہُر کانٛہہ مران یا 30 وُہُر، پران کون؟ چھِنہٕ حظ پران؟ اگر اَسہِ کانٛہہ 12 وُہُر، 13 وُہُر، 14 وُہُر مران، پران کون؟ چھِنہ پران؟ وۄنۍ اگر 18 وُہُر کانٛہہ مَرِ، ہاں، تُہۍ ؤنِو، تُہۍ ؤنِو، تُہۍ ؤنِو، کیٛاہ چھِو پران؟ کیٛاہ چھِو پران؟ علی اکبرُن چھِو نا پران؟ مگر پننہِ أمِس 60 ؤرشہِ، 50 ؤرشہِ ماجہِ کیٛازِ چھِو پران 18 ؤرشہِ کورِ ہٕنٛز مرثی؟ کیٛازِ چھِو پران دوستدارو، عزادارو، جوانو؟ کیٛازِ چھِو پران أمِس 18 ؤرشہِ کورِ ہٕنٛز مرثی؟ اے، یہِ ٲس 18 ؤرشی کوٗر، مگر مرگن اوسُس تمام کوٚرمُت، مرگن اوسُس تاراج کوٚرمُت۔ ڈۄکیمٕژ ٲس جناب فاطمہ زہرا، ظلمو تہٕ ستمو کمن محکمن کھٲجِکھ جناب فاطمہ زہرا۔ وۄنۍ تُلِو نرِ کٔرِو لیل، ودان بابو دٮ۪دِ رٔژ کوٗر لٔج سورانے وۄنۍ آیہِ سۄے سورانے۔ بس کٲفی چھُ، کٲفی چھُ، بلاے لگو، کٲفی چھُ۔ وۄنۍ آیہِ سۄے سورانے۔ وٕچھِو دوستدارو، محبت چھُو کران، لول تہِ چھُو بران۔ أسۍ چھا اتھ لایق؟ نہ، أسۍ چھِی نہٕ اتھ لایق۔ کیٛازِ؟ أسۍ چھِ بظٲہِر ونان أسۍ چھِ ودان، ودان کیٛاہ چھِ أسۍ؟ کران کیٛاہ چھِ أسۍ؟ یِتھ پٲٹھۍ أمۍ 18 ؤرشہِ کورِ ووٚد، أسۍ ودو نہٕ عمرِ تیوٗت۔ کتھ سمجھ؟ گۄڈٕنِچ کوٗر چھَنہ یِہوٚے؟ گۄڈٕنِچ کوٗر چھِ کائناتٕچ یِہوٚے، یۄس رسوٗلِ خۄدایَس چھِ کوٗر۔ بیٚیہِ پیٚیہِ أمِس رسوٗلِ خۄداے سٕنٛزِ کورِ گۄڈٕنِچ چپاتھ آیہِ أمۍ سٕے لایق۔ ہے، روا چھا حض، روا چھا؟ چھا روا؟ عزادارو، مےٚ دِیِو، مےٚ چھُنہٕ ہُتھ سۭتۍ عادت۔ نہ، ژھۄپہٕ کٔرِتھ بِہِو تُہۍ، بہٕ چھُس نہٕ تَتھ سۭتۍ۔ مےٚ ؤنِو ودان ودان جواب، بس، بس۔ یہِ آیہِ بابس قبرِ پٮ۪ٹھ۔ بہٕ پَرٕ یِمَے زٕ، مےٚ چھُنہٕ اَمہِ زیادٕ پَرُن کینٛہہ۔ باقٕے درد، سُہ گوٚو بیٚیہِ کُنہِ ساتہٕ، تُہۍ چھِو ذاکرَن نِش بوزان۔ بہٕ پَرٕ یِہوٚے، بس یِژٕے ہن پَرٕ بہٕ۔ بہٕ کَرَس عرض، یا زہرا، ییٚلہِ تھکان ٲسٕکھ، لوسان ٲسٕکھ، پتہٕ ٲسٕکھ گژھان بابس قبرِ پٮ۪ٹھ۔ پتہٕ ٲسہس پنٕنۍ دٲدۍ ونان، یا زہرا، سٲنۍ زُو لٔگۍ نے قۄربان۔ یا زہرا، یا زہرا، اکھ نظرا کٔرۍزیو یتھ مجلسہِ۔ کیازِ؟ ییٚتہِ چھِ کورِ سُنٛد، آز چھِ کورِ ہُنٛد دۄہ کوٚرمُت ییٚتہِ۔ ییٚتہِ یتھ ترٛٲیزیو نظر، ترٛٲیزیو یتھ۔ کیازِ؟ آز چھِ جناب زینبس آمٕتۍ ودنہِ جوانٕے یٲتۍ۔ جوانٕے یٲتۍ آمٕتۍ ودنہِ، جوانٕے یٲتۍ آمٕتۍ ودنہِ۔ آز بیٚہہِ نہٕ کٕہٕنۍ جوان خاموش۔ تَلہ ؤنِو مےٚ جوانو، نہ مےٚ کُن تھٲیِو نظر۔ تۄہہِ چھُوا پتہ، ووٚنمو وا زُو لگوا بلایہِ؟ اگر مےٚ دِیِو اَمہِ پتہٕ ودان ودان دِیِو مےٚ جواب، زٕ بند پرٕ بہٕ، مےٚ مۄکلو۔ کیازِ؟ وقت گوٚو نا ژیر، تۄہہِ چھُو نا گرٕ واتُن۔ یِم نرِ کِتھ پٲٹھۍ گنٛڈان؟ اگر کٲنٛسہِ أسیٖر کرن، نرِ کِتھ پٲٹھۍ گنٛڈان؟ یا گنٛڈنس برٛونٛہہ کِنۍ، نتہٕ گنٛڈنس پٔتۍ کِنۍ۔ کِنہٕ بہٕ ونہٕ نہٕ وۄنۍ، یہِ تۄہہِ توٚروٕ فِکرِ مےٚ کیٛاہ چھُ ونُن۔ جناب زینب سٕنٛدۍ مریٖد دِن مےٚ ودان ودان جواب، مگر بڑِ بڑِ دِن ودان ودان جواب۔ یا گنٛڈن برٛونٛہہ کِنۍ، نتہٕ گنٛڈن پٔتۍ کِنۍ۔ مگر جناب زینبس آسکھ یِم نرِ گردنہِ سۭتۍ تھاومژٕ گٔنٛڈِتھ۔ یہِ اوس نہٕ ہٮ۪کان اورٕ یورٕ۔ اللہ، عزادارو، دوستدارو۔ اللہ اکبر، اللہ اکبر۔ بہٕ کرٕ عرض، بہٕ کرٕ عرض فاطمہ زہراس۔ یا زہرا، ییٚلہِ دود اوسُے آسان، ییٚمہِ ساتہٕ دگ ٲسٕے آسان، ییٚمہِ ساتہٕ یہِ سامان، پتہٕ اوسُکھ گژھان رسوٗلِ خۄداے سٕنٛزِ قبرِ پٮ۪ٹھ۔ بابس ٲسٕکھ سورُے باوان، مگر یا زہرا سلام اللہ علیہا، سلاما کرو چانہِ کورِ زینبس، سلاما کرو تس زینبس۔ کٔمِس؟ ییٚمِس بٲے سٕنٛدۍ سر برونٛہہ کنہِ، مگر ؤتھِتھ نہٕ ہٮ۪کان جناب زینب کبریٰ سلام اللہ علیہا۔ عزادارو، اے روا چھا، یہِ چھا ممکن؟ یتھ کمرس منٛز آسہِ زندان کِس جناب زینب، اپارِ آسٮ۪س بٲے سُنٛد سر، پتہٕ کرِ ہے بڑِ آلو بایہِ، کینٛہہ ٲسِس نہٕ دِوان بڑِ آلو کرنہٕ کینٛہہ۔ نہ، اکہِ ساتہٕ اتفاقن گوٚو ملاقات۔ کٔمِس؟ زینب کبریٰ ہس تہٕ پننِس بٲیِس۔ بس، وۄنۍ چھُنہٕ امہِ زیادٕ پرنٕچ ضروٗرت کینٛہہ۔ آیہِ لوٚت لوٚت۔ لوٚت۔ وۄنۍ کیٛاہ کرِ؟ کِتھ پٲٹھۍ وَدِ؟ نظرا کٔرٕن تتھ کُلِس۔ وٕچھان چھِ اتھ کُلِس تھلہِ تھلہِ۔ ہلم داریا؟ کِتھ پٲٹھۍ دارِ؟ نرِ چھےٚ گٔنڈِتھ۔ چھنا؟ یہِ دارے ہلم۔ وۄنۍ کوٚرُن ہا جان وندہس۔ یِمے نرِ تُجن، یِتھے پٲٹھۍ تُجن۔ گویا زن چھِ استقبالس تہ بٲیِس۔ بایہِ، وۄنۍ وَس ژٕ پانے اورے۔ کیازِ بہٕ کِتھ پٲٹھۍ والَتھ ژٕ اورٕ بۄن؟ بہٕ وَسکھ نا اورٕ پانے بۄن، اللہ اکبر۔ مگر میانہِ بایہِ، اورٕ بۄن وَسنہٕ برونٛہہ بہٕ وَنے اکھ کتھ۔ تنہٕ پٮ۪ٹھٕ ییٚلہِ تہِ مےٚ کینٛہہ اوس آسان، گۄڈٕ اوسُس بہٕ بوزان چون۔ مگر آز چھے قسم پننِس بیٚنہِ ہُنٛد۔ آز بوٗزِ گۄڈٕ بیٚنہِ ہُنٛد۔ آز ؤنۍ زِ نہٕ اورُک کینٛہہ۔ عزادارو، یہِ چھُوا جناب زینبس چھُوا لیلہٕ کرٕنۍ؟ لیلہٕ چھُوا جناب زینبس کرٕنۍ؟ وۄنۍ کِتھ پٲٹھۍ کٔرِو؟ بِہِتھ کٔرِوا، اِستاد ؤتھِتھ کٔرِوا؟ یہِ کٔرِو تُہۍ پانے فٲصلہٕ۔ مےٚ چھَنہٕ پتہ کینٛہہ۔ وۄنۍ کیٛاہ ووٚن جناب زینبن؟ ووٚدنس بایو، معاف تھٲیزٮ۪م بایو۔ مےٚ ما واگُزار چھی بیٚنہِ لٔج۔ مےٚ چھَنہٕ دوزارو پاے، پتھر بِہِتھ ؤنِوا، اِستاد ؤتھِتھ ؤنِوا، مگر مےٚ چھُ یقیٖن، اگر اِستاد ؤتھِو، تیٚلہِ آسہِ نہٕ کٕہٕنۍ بِہِتھ۔ ووٚدُن بایو، بہٕ وَنَے ژٕ کَن تھاو۔ کیٛاہ؟ ؤنِو بیمار چھُم۔ تھوٚک روٗد سورُے جہان۔ کرنس تس گرٛاو غمخوار بایو، وۄتھ گٔے ناراض کٔر سٕے جلا۔ کرنس تس گرٛاو غمخوار بایو، وۄتھ گٔے ناراض کٔر سٕے جلا۔ أنٛدۍ بدلوس پھیران زینب۔ خدایا، مےٚ حض روٗد سورُے جہان۔ أنٛدۍ بدلوس پھیران زینب۔ خدایا، مےٚ حض روٗد سورُے جہان۔ خوٗنی جگر ٲس ساران زینب۔ خدایا، مےٚ حض روٗد سورُے جہان۔ قداوار بایو نِگانی نہٕ شِمرن، أمۍ آرن آزاد۔ قداوار بایو نِگانی نہٕ شِمرن، أمۍ آرن آزاد۔ قداوار بایو نِگانی نہٕ شِمرن، أمۍ آرن آزاد۔ شان ژٔٹمٕتۍ لدٕ وال زینب۔ خدایا، مےٚ حض روٗد سورُے جہان۔ شان ژٔٹمٕتۍ لدٕ وال زینب۔ خدایا، مےٚ حض روٗد سورُے جہان۔ قداوار بایو نِگانی نہٕ شِمرن، أمۍ آرن تِم آزاد۔ شان ژٔٹمٕتۍ لدٕ وال زینب۔ خدایا، مےٚ حض روٗد سورُے جہان۔ خوٗنی جگر ٲس ساران زینب۔ خدایا، مےٚ حض روٗد سورُے جہان۔ جگر زخمی اکبر جوانس، قاسم جوانس بدن مِسان۔ جگر زخمی اکبر جوانس، قاسم جوانس بدن مسمار۔ وۄنۍ گژھِ یِم ارمان زینب۔ خدایا، مےٚ حض روٗد سورُے جہان۔ وۄنۍ گژھِ یِم ارمان زینب۔ خدایا، مےٚ حض روٗد سورُے جہان۔ خوٗنی جگر ٲس ساران زینب۔ خدایا، مےٚ حض روٗد سورُے جہان۔ مےٚ أسیٖری چھے کتہِ چھُم اصغر، کس شیٖر خارس تھاو سرکار۔ وتہِ وتہِ تس ٲس ژھانڈان زینب۔ خدایا، مےٚ حض روٗد سورُے جہان۔ وتہِ تس ٲس ژھانڈان زینب۔ خدایا، مےٚ حض روٗد سورُے جہان۔ خوٗنی جگر ٲس ساران زینب۔ خدایا، مےٚ حض روٗد سورُے جہان۔ خدایا، مےٚ حض روٗد سورُے جہان۔ صلی اللہ علیہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظرین، آپ روشن کربلا پہ لائیو ٹرانسمیشن دیکھ رہے تھے زڈیبل سری نگر کشمیر سے، جہاں پہ جو ہے، یہاں پہ ایک حسینی مجلس کا اہتمام کیا تھا کاروان حسینی کی طرف سے، جو ہے کاٹھی میدان کے جوان ہیں، انہوں نے یہاں پہ کیا تھا، اس کا انتظام کیا تھا۔ حضرت زینب کبریٰ سلام اللہ علیہا کی شہادت کے سلسلے میں، 26 صفر کے سلسلے میں۔ تو میں یونس احمد میر اب اجازت چاہتا ہوں اس دعا کے ساتھ کہ آنے والے دنوں میں جو بھی کوئی حسینی مجلس ہوگی، انشاءاللہ الرحمن ہم آپ تک اس کا بھی لائیو ٹرانسمیشن پہنچانے کی کوشش ضرور کریں گے۔ مگر آپ سے یہ ریکویسٹ ہم کرتے ہیں ہر بار کہ ہمارے فیس بک پیج کو لائک کریں، فالو کریں، سبسکرائب کریں، تاکہ آنے والے جو دنوں میں جو بھی کوئی حسینی مجلس ہوگی، اس کا ہم آپ تک لائیو ٹرانسمیشن پہنچانے کی کوشش ضرور کریں گے۔ اب مجھے یونس احمد میر کو اجازت دیجیے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔